The most important aspect of learning any language is the ability to understand and reproduce the different sounds that are peculiar to that particular language. This video introduces you to all the potential sounds that are used to speak Kashmiri. In order to make the best of this video, repeat after every word spoken in this video. Let's start. اِنسان، اِمتِحان، بِہُن، کھِر، عیٖد، چیٖز، اصلی، نقلی، پرُن، ونُن، کھسُن، مارُن، اوترٕ، ژوٗر، نوٗن، گوٗر، نِنہِ، ٹیکسی، ہیرٕ، بیٚنہِ، ڈل گیٹ، سفید، ژیر، نیر، اوٚبُر، گوٚبُر، گوٚب، لوٚت، اوٹ، مول، کھوس، اوس، بۄن، سۄن، سۄ، لۄکُٹ، سواد، تٕر، بہٕ، گنٛدٕ، بتہٕ، أر، کٔشیٖر، ژیر، لٔر، ٲر، ٲل، لٲر، کٲشُر، اَنُن، اندر، اگر، آسُن، آواز، دُکان، صاف، آرتی، ریٖتھ، سۭتۍ، شینکھ، ٲنٹھ، ٲٹھ، وونٛٹھ، چونٛٹھ، ووت، ژوٗنٛٹھ، لوٗٹ، ووٗنٛٹھ، لوٗنٛٹھ، بٲنٛسوٗ، ریٚہہ، کینٛہہ، گوٚد، گوٚنٛد، أنٛز، پوٚز، پوٚنٛز، کاہ، کانٛہہ، پَلو، پَرُن، پالک، پھرُن، پھل، پۄپھ، پھٹُن، سبزی، باہ، تل، تُلُن، وتہٕ، تھاوُن، دۄد، قد، بۄد، ٹنٛگ، لنٛگ، کوٚٹ، ٹھیٖک، ٹھوٗل، کُس، کَن، پَکُن، کُل، کھَن، کھسُن، لیکھُن، اکھ، گاڈ، کانٛگٕر، رگ، گۄپھ، گرٕ، ژور، بٲژ، کٔژ، ژھانٛڈُن، چوٚن، ژۄچہِ، کوچہِ، کوٚچ، چھپاوُن، چھُ، پچھ، لچھ، جان، جھرنہٕ، بجلی، مام، لمُن، کٲم، نس، نارجیل، بنگہٕ، لنگُن، مٮ۪نٛگ، رنٛگ، منٛگُن، بہہ، ستھ، سٲر، اسُن، ٲس، از، ضروٗر، بوزُن، زانُن، زنانہٕ۔ شےٚ، شِکارٕ، کٲشُر، ہوٚس، ہِہُر، کینٛہہ، لچھ، ژلُن، مل، رلُن، راتھ، رنُن، گرم، نٔر، واریاہ، وقت، ترٛاوُن، یار، یکھ، یپٲرۍ، یٔنٛدٕر، یمبٕر زل۔ These were possibly all the potential sounds that are necessary for you to learn to speak Kashmiri.